بیٚیہِ یُس یہِ زِنا چھُ، یہِ چھُ کبیٖر گۄناہو منٛز۔ کبیٖر گۄناہ گوٚو یَتھ نہٕ توبہٕ چھُ کَرُن ضروٗری، بیٚیہِ آسہِ سزا تہِ آمُت مُقرر۔ اور بیٚیہِ چھُ یہِ گژھان کبیٖر گۄناہ، بوٚڑ گۄناہ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ ہمسایہِ سٕنٛزِ ماجہِ بیٚنہِ سۭتۍ یا خاندارنہِ سۭتۍ یی عمل کرنہٕ، تَمہِ ساتہٕ چھُ یہِ سخت کبیٖر بنان۔ ییٚمہِ ساتہٕ أکِس ہمسایَس پٮ۪ٹھ یہِ بد نیت وۄتھِ، ہمساے آسہِ، گرس سُنٛد گرٕ آسہِ، أمِس آسہِ گیٹ کُنُے، اَکُے گیٹ آسہِ، یہِ آسہِ وَتہِ کِنۍ نیران، ہورٕ آسہِ أمِس نظر پٮ۪وان اور أمِس سۭتۍ کَرِ یہِ عمل۔ أکۍ صحابین کوٚر عرض، یا رسول اللہ، مےٚ ؤنۍ تو حظ، کبیٖر گۄناہ کٕم چھِ؟ مسلمس اندر چھِ، کتاب الایمانس اندر، متفق علیہ حدیث، بخاریس اندر تہِ چھِ، مسلمس اندر چھِ، مسلمن چھِ، امام مسلمن منٛز کتاب الایمانس اندر یہِ۔ اکھ صحابی عبداللہ بن مسعود کران بیان، دپان اکھ صحابی آو، أمۍ کوٚر عرض، قال رجل یا رسول اللہ، ای الذنب اکبر عند اللہ؟ أمۍ ووٚن ٹاٹھہِ نبی صلی اللہ علیہ وسلم، مےٚ ؤنۍ تو حظ، اللہ تعالیٰ ہس نزدیٖک کُس چھُ بوٚڑ گۄناہ؟ بہرحال رسول پاک صلی اللہ علیہ وسلم فرمٲیِس، گٔنٛزرٲومِس واریاہ گۄناہ۔ اکھ فرمووُس اللہ تعالیٰ ہس سۭتۍ شرک کرُن، بیٚیہِ اولاد کرُن قتل، واریاہ چیٖز۔ اکھ چیٖز فرموو رسول اکرم صلی اللہ علیہ وسلمو أمِس کہِ ان تزانی بحلیلۃ جارک۔ سارنٕے کھۄتہٕ کبیٖر گۄناہو منٛز چھُ اکھ گۄناہ یہِ تہِ کہِ ژٕ کرکھ أکِس ہمسایہِ سٕنٛز موج آسہِ، بیٚنہِ آسہِ، خاندارٮ۪ن آسہِ، أمِس سۭتۍ کرکھ ژٕ بدکٲری، أمِس سۭتۍ کرکھ زِنا۔ یہِ کیٛاہ چھُ؟ یہِ ہسا چھُ سارنٕے کھۄتہٕ کیٛاہ؟ بوٚڑ گۄناہ۔ اور کبیٖر گۄناہس منٛز چھُ شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ غنیۃ الطالبینس منٛز فرماوان کہِ دپان، یہِ ہسا چھُ یُس یہِ کبیٖر گۄناہ چھُ، کبیٖر گۄناہ ہسا گوٚو سُہ گۄناہ یتھ قرآنِ مجیدن آسہِ وعید آمٕژ۔ قرآنِ مجیدن آسہِ کیٛاہ اتھ منٛز کٔرمٕژ؟ وعید آمٕژ کرنہٕ۔ اور أمِس آسہِ بشارت آمٕژ دِنہٕ ٲخرتس منٛز جہنمٕچ۔ بیٚیہِ فرماوان سُہ کہِ اتھ منٛز آسہِ کبیٖر گۄناہ ہسا گوٚو یتھ سزا آسہِ آمُت مُقرر کرنہٕ، یتھ لعنت آسہِ آمٕژ کرنہٕ، سُہ ہسا گوٚو کبیٖر گۄناہ۔ تہٕ رسول اکرم صلی اللہ علیہ وسلمو فرموو أمِس گۄڈٕنیُکُے کہِ کبیٖر گۄناہ گوٚو یہِ کہِ ژٕ کرکھ پننِس ہمسایہِ سٕنٛزِ کورِ سۭتۍ، ماجہِ سۭتۍ، بیٚنہِ سۭتۍ بدکٲری، یہِ ہسا چھُ اللہ تعالیٰ سٕنٛدِ نزدیٖک کیٛاہ؟ ساروی کھۄتہٕ بوٚڑ گۄناہ۔ اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ أکِس ہمسایَس چھُ پتہٕ اعتماد تھوٚد وۄتھان۔ بہٕ اوسُس تۄہہِ اوترٕ تہِ وَنان کہِ بَٹہٕ سَمکھیو أسۍ، سُہ اوس پَتہٕ وَنان، دَپان اوس، یوٗتاہ اوس اَسہِ اعتبار کٲشرٮ۪ن بایَن سۭتۍ کہِ أسۍ ہسا چھِ کورِ تھاوان کٕمَن حوالہٕ؟ مُسلمانَن۔ یہِ چاہے مُسلمان ٲسۍتَن یہِ ہمساے یا غٲر مُسلِم ٲسۍتَن، ہمساین ہٕنٛدۍ چھِ ترٛےٚ قٕسم۔ اوترٕ تہِ ووٚن مےٚ کہِ أمِس غٲر مُسلِم تہِ آسہِ أمۍ سٕنٛزِ کورِ سۭتۍ، أمۍ سٕنٛزِ ماجہِ بیٚنہِ، یہِ تہِ چھُنہٕ اِسلام دِوان اِجازت۔ تہٕ رسول اکرم صلی اللہ علیہ وسلم فرماو أمِس کہِ گۄڈٕنیُکُے خطرناک چیٖز ہسا چھُ یہِ کہِ ژٕ کَرَکھ أکِس ہمسایہِ ماجہِ سۭتۍ، بیٚنہِ سۭتۍ، خاندارنہِ سۭتۍ بدکٲری۔ بیٚیہِ فرمووُکھ بیٚکِس حدیث پاکس منٛز کہِ اگرے ہمسایس نیٖرِتھ تٔمِس آسان 10 زنہِ تہِ آسان، اگر تِمن سۭتۍ یہِ بدکٲری، یہِ چھِ کم کہِ یہِ کرِ أکِس ہمسایہِ سٕنٛزِ کورِ سۭتۍ، ماجہِ سۭتۍ، بیٚنہِ سۭتۍ کیٛاہ؟ بدکٲری۔ یہِ چھُ تَمہِ کھۄتہٕ تہِ خطرناک۔ امام بخارین چھُ کتاب الادب المفردس اندر حدیث مبارک اوٚنمُت۔ دپان رسول اکرم صلی اللہ علیہ وسلم، مقداد بن اسود کران بیان، دپان رسول اکرم صلی اللہ علیہ وسلم فرمو اکہِ لٹہِ صحابن، لاصحابہ ما تقولون فی الزنا؟ اے صحابو، مےٚ ؤنۍ تو تُہۍ زِناہس متعلق کیٛاہ چھِو تُہۍ ونان؟ دپان صحابو لوٚگ عرض کرنہِ، حرم اللہ ورسولہ فہو حرام لیوم القیامہ۔ صحابی لٔج عرض کرنہِ، یا رسول اللہ، یہِ حظ چھُ اللہ تعالیٰ ہن حرام کوٚرمُت، بیٚیہِ تٔمۍ سٕنٛدۍ رسوٗلن، اور یہِ حظ روزِ حرام قیامتہٕ کِس صُبحس تامَتھ۔ فقال رسول اللہ صلی اللہ علیہ وسلم، رسول پاک صلی اللہ علیہ وسلم فرموو، لأن یزنی الرجل بعشرة نسوة، فرموونکھ، یہِ چھُ آسان کہِ اکھ انسان کرِ 10 زنٮ۪ن سۭتۍ زِنا، ایسر علیہ من ان یزنی بامرأة جارہ۔ یہِ چھُ لۄکُٹ گۄناہ امہِ کھۄتہٕ کہِ یہِ کرِ ہمسایہِ سٕنٛدِ کورِ سۭتۍ، بیٚنہِ سۭتۍ زِنا، یہِ چھُ امہِ کھۄتہٕ تہِ بوٚڑ گۄناہ۔ اگرے 10 کورٮ۪ن سۭتۍ زِنا کرِ، 10 زنٮ۪ن سۭتۍ نیٚبرٕ کِنۍ، مگر امہِ کھۄتہٕ تہِ چھُ بوٚڑ گۄناہ کہِ اکھ انسان کرِ أکِس ہمسایہِ سٕنٛدِ کورِ سۭتۍ، ماجہِ سۭتۍ، بیٚنہِ سۭتۍ کیٛاہ؟ بدکٲری۔ یہِ ہسا چھُ امہِ کھۄتہٕ تہِ خطرناک عمل۔ أکِس مُسلمانس تکلیف دیُن، ہمسایس، رسول پاک صلی اللہ علیہ وسلم فرموو، ہمسایس گژھِ نہٕ تکلیف دیُن، اور ہمسایہِ سٕنٛدِ خٲطرٕ چھُ آسان ساروی کھۄتہٕ بوٚڑ تکلیف یہِ دیُن کہِ أمۍ سٕنٛدِ ماجہِ، أمۍ سٕنٛدِ کورِ، أمۍ سٕنٛدِ بیٚنہِ سۭتۍ بد نظرِ وٕچھُن، أمِس سۭتۍ بد کلٲمی کرٕنۍ، أمِس سۭتۍ بد نظرِ سۭتۍ بد فحش گویی أمِس سۭتۍ کرٕنۍ، یہِ چھُ آسان ساروی کھۄتہٕ کیٛاہ؟ بوٚڑ آزار أمِس دیُن۔ رسول اکرم صلی اللہ علیہ وسلم فرموو کہِ سُہ چھُنہٕ مومنٕے، نہ چھُ مُسلمان، یُس أکِس مومنس، أکِس مُسلمانس کیٛاہ دِیہِ؟ أمِس تکلیف دِیہِ۔ اور یہِ چھُ آسان ساروی کھۄتہٕ بوٚڑ تکلیف چھُ آسان یِہوٚے۔ رسول اکرم صلی اللہ علیہ وسلم فرموو بیٚکِس حدیث مبارکس اندر، مسند احمدس اندر چھُ حدیث مبارک گۄڈٕنِکِس جلدس اندر، امام بیہقین اوٚنمُت یہِ شعب الایمانس اندر۔ دپان رسول اکرم صلی اللہ علیہ وسلم فرموو، والذی نفسی بیدہ، مےٚ ہسا چھُ تٔمِس ذٲژ ہُنٛد قسم، ییٚمہِ سٕنٛدِس دستِ قدرتس منٛز میون جان چھُ، لا یسلم عبد حتی یسلم قلبہ و لسانہ۔ کانٛہہ مُسلمان بنہِ نہٕ توٚتَس تامَتھ مُسلمانٕے، یوٚتَس تامَتھ نہٕ کانٛہہ اِنسان بنہِ نہٕ مُسلمانٕے، یوٚتَس تامَتھ یسلم قلبہ، یوٚتَس تامَتھ تٔمۍ سُنٛد دِل بنہِ مُسلمان، و لسانہ، یوٚتَس تامَتھ تٔمۍ سٕنٛز زٮ۪و بنہِ مُسلمان۔ حالانکہِ اَکھ اِنسان چھُ کلمہٕ پَران، یہِ چھُ کَمہِ سۭتۍ پَران؟ یہِ زبٲنۍ سۭتۍ۔ اقرار باللسان و تصدیق بالقلب۔ مگر توتہِ فرمان رسول اکرم صلی اللہ علیہ وسلم کہ یی بنہِ توٚتام مُسلمان، یوٚتام أمۍ سُنٛد دِل بنہِ مُسلمان، أمۍ سُنٛد زٮ۪و بنہِ مُسلمان۔ دِلس منٛز گژھن أمِس بُرٕ خیالات ہمسایس متعلق وۄتھٕنۍ کینٛہہ۔ حالانکہ دِل چھُ آسان آلریڈی مُسلمان۔ أمِس چھُ اللہ تعالیٰ ہن حُکُم کوٚرمُت، أمِس چھُ خوٗن کرُن پمپ، یہِ چھِ یِہوٚے کٲم کران۔ زیٚوِ چھُ بولنٕچ کٲم، یہِ چھِ زٮ۪و بولٲنی، یہِ کرِ نہٕ بدل کٲم۔ زٮ۪و وَنہِ نہٕ کُنہِ ساتہٕ اللہ تعالیٰ ہس کہِ بہٕ ہسا کرے آز، آز کرے بہٕ میادٕچ کٲم، نہ، یہِ چھُ مُسلِم آسان۔ یعنی 99% چھُ آسان مُسلِم، 1% چھُ آسان اِنسانس أمِس دِژمٕژ آزٲدی، ژٕ کِتھ پٲٹھۍ کرکھ یہِ استعمال۔ گوٚو أکِس مُسلمان سُنٛد سونٛچ، أمۍ سٕنٛز فِکر، أمۍ سُنٛد بولُن گژھِ آسُن اسلام۔ یہِ گژھِ مُسلِم آسُن اَپٲرۍ تہِ۔ أمۍ سُنٛد اکھ اکھ اعضا یُس چھُ، اسلام چھُ یژھان کہِ أمۍ سُنٛد اکھ اکھ تان گوٚژھ آسُن کیٛاہ؟ بحیثیتِ مُسلمان۔ اَمہِ پتہٕ فرموو رسول اکرم صلی اللہ علیہ وسلم، لا یؤمن حتی یأمن جارہ بوائقہ۔ کہِ فرمووُکھ سُہ مومن چھُنہٕ، مُسلمانٕے چھُنہٕ سُہ اِنسان، ییٚمہِ سٕنٛدِ سۭتۍ اکھ مُسلمان ہمسایہِ آسہِ نہٕ محفوٗظ کِہیٖنۍ۔ سُہ آسہِ نہٕ أمِس محفوٗظ زانان کینٛہہ کہِ اگر بہٕ گرِ نیرٕ کہِ یہِ کرِ میانٮ۪ن اولادن کرِ حفاظت، میٲنِس مالس کرِ حفاظت۔ یُس ہمسایس کیٛاہ کرِ؟ تکلیف دِیَس۔ اور تکلیفن منٛز چھُ محدثین کرام بوٚڑ تکلیف ونان یہِ کہِ أکِس ہمسایہِ سٕنٛدِ کورِ سۭتۍ، ماجہِ سۭتۍ، بیٚنہِ سۭتۍ وٕچھُن کیٛاہ؟ بد نظرِ أمِس وٕچھُن، أمِس سۭتۍ بدکٲری ہُنٛد ارادٕ کرُن۔ بیٚکِس حدیث مبارکس منٛز تہِ فرموو رسول اکرم صلی اللہ علیہ وسلم، مسند احمدس اندر چھُ گۄڈٕنیُک حدیث، گۄڈٕنِکِس جلدس اندر رسول پاک صلی اللہ علیہ وسلم فرموو صحابن، فرمووُکھ، "اتدرون ما المسلم؟" تۄہہِ چھو پتہ مُسلمان کُس گوٚو؟ قالوا، "اللہ ورسولہ اعلم۔" صحابی لٔگۍ عرض کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، خداے تہٕ خداے سُنٛد رسول چھُ بہتر زانان کُس چھُ مُسلمان۔ فرمووُکھ، "من سلم المسلمون من لسانہ و یدہ۔" فرمووُکھ، سُے چھُ اصل مُسلمان، ییٚمہِ سٕنٛزِ زبٲنۍ سۭتۍ تہٕ ییٚمہِ سٕنٛزِ زیٚوِ سۭتۍ بیٛاکھ مُسلمان آسہِ محفوٗظ۔ سُہ آسہِ نہٕ تکلیف دِوان کٲنٛسہِ مُسلمانس، نہ زیٚوِ سۭتۍ، نہ اَتھٕ سۭتۍ۔ قال، پتہٕ فرمووُکھ، قال، "اتدرون ما المؤمن؟" فرمووُکھ، تۄہہِ چھو پتہ مومن کُس گوٚو؟ صحابی لٔگۍ عرض کرنہِ، قال، "اللہ ورسولہ اعلم۔" فرمووُکھ، اللہ تعالیٰ تہٕ تٔمۍ سُنٛد رسول چھُ بہتر زانان۔ فرمووُکھ، "من امنہ المؤمنون علی انفسہم و اموالہم۔" بہتریٖن مومن چھُ سُہ، یُس کیٛاہ آسہِ کران، ییٚمہِ سٕنٛدِ سۭتۍ اکھ آسہِ اکھ مومن تٔمِس نِش امُن، حفاظتس منٛز آسہِ اکھ مومن تٔمِس نِش، اکھ پنُن پان تہِ آسہِ سُہ زانان محفوٗظ، بیٚیہِ آسہِ پنُن مال تہِ زانان، یہِ چھُ، اتھ چھُ کران حفاظت وول کران کُس؟ مےٚ فلٲنۍ ہمساے۔ فرمووُکھ، یِہوٚے ہسا گوٚو مومن۔ گوٚو بہتریٖن ہمساے گوٚو سُہ یُس بیٚکہِ سٕنٛدِس مالس حفاظت کرِ، تٔمۍ سٕنٛدِس عزتس کرِ رٲچھ۔ بدتریٖن ہمساے چھُ سُہ یُس أکِس ماجہِ، أکِس بیٚنِس، ہمسایس آسہِ کوٗر، بیٚنہِ آسٮ۪س، موج آسہِ، تٔمِس آسہِ بد نظرِ وٕچھان۔ بدتریٖن اِنسان چھُ سُے یِوان تٔمۍ گٔنٛزراونہٕ۔ رسول اکرم صلی اللہ علیہ وسلم فرموو بیٚکِس حدیث پاکس منٛز، ترٛیٚیہِ لٹہِ ہووُکھ قسم، یہِ واللہ چھُنہٕ سُہ مومنٕے، واللہ چھُنہٕ سُہ مومنٕے کِہیٖنۍ۔ صحابیو کوٚر عرض، یا رسول، کُس چھُنہٕ مومن کِہیٖنۍ؟ بخاریس اندر چھِ کتاب الادبس اندر یہِ حدیث مبارک، 8مِس جلدس اندر۔ رسول پاک صلی اللہ علیہ وسلم فرموو، ابو شرحین کران روایت، دپان رسول پاک صلی اللہ علیہ وسلم فرمائے، "واللہ لا یؤمن، واللہ لا یؤمن، واللہ لا یؤمن۔" ترٛیٚیہِ لٹہِ فرموو رسول اکرم، دوٚپُکھ، خداے سُنٛد قسم چھُنہٕ سُہ مومن، خداے سُنٛد قسم چھُنہٕ سُہ مومن، خداے سُنٛد قسم چھُنہٕ سُہ مومن۔ قیل من یا رسول اللہ؟ صحابیو کوٚر عرض، یا رسول، کُس چھُ یہِ تاوَن زد یُتھ یُس نہٕ مومن چھُ کِہیٖنۍ، یُس نہٕ مُسلمان چھُ کِہیٖنۍ؟ فرمووُکھ، الذی لا یؤمن جارہ بوائقہ، ییٚمِس نِش اکھ ہمساے محفوٗظ آسہِ کِہیٖنۍ، تٔمۍ سٕنٛدِ عزتو سۭتۍ، سُہ آسہِ تٔمِس عزتس گِنٛدان، سُہ آسہِ زیٚوِ سۭتۍ تٔمِس تکلیف واتناوان، سُہ آسہِ اَتھٕ سۭتۍ تٔمِس تکلیف واتناوان۔ فرمووُکھ، سُہ چھُنہٕ مومن کِہیٖنۍ۔ گوٚو رسول پاک صلی اللہ علیہ وسلم فرموو کہِ دۄن چیٖزن ہٕنٛز دِیِو مےٚ تُہۍ ضمانت۔ اکھ گوٚو گۄڈٕنیُکُے زیٚوِ ہُنٛد، شرم گاہٕچ۔ اور بیٚیہِ فرمووُکھ یہِ کہِ کبیٖر گۄناہ منٛز چھُ یہِ کبیٖر گۄناہ کہِ اکھ اِنسان کرِ أکِس ہمسایہِ سٕنٛدِس ماجہِ بیٚنہِ سۭتۍ کرِ یہِ بدکٲری، أمِس کُن آسہِ بد نظرِ وٕچھان۔